اکثر آمُت چھُ یِوان یہِ طریٖقہ کار مُسلمانن اندرٕ لبنہٕ، ٲخٕر شان پھِرِ ہُن میت۔ مُسلمانو، کُنہِ جایہِ صحیح احادیثن اندر چھُنہٕ آمُت رسول کریمن فرمومُت صلی اللہ علیہ وسلم ہن، یہِ میت پھِرِ ہُن ٲخٕر شان اور امہِ پتہٕ نیرِ أمِس روح، کرٮ۪س پرواز امی انداز۔ یہِ چھُنہٕ کُنہِ جایہِ ثٲبت از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ کٲشرو پنُن چلومُت۔ یہِ چھُ پننیو مُسلمان بایو پنُن ایڈ کوٚرمُت اتھ چیٖزس اندر۔ کُنہِ جایہِ چھِنہٕ أسۍ اسلامن امہِ چیٖزٕکۍ مُکلف ٹھہرٲومٕتۍ، یا کُنہِ جایہِ چھِنہٕ اسلامن قٲد کٔرمٕتۍ أسۍ۔ أسۍ ترٛاوہون یہِ میت ٲخٕر شان، یہِ چھُنہٕ کُنہِ صحیح حدیثس منٛز کوٚرمُت بیان حضرت رسول کریمن صلی اللہ علیہ وسلم ہن، یہِ چھُنہٕ کُنہِ صحیح حدیثس منٛز۔ امہِ پتہٕ مُسلمانو فرمووُکھ، تُہۍ ٲسۍزیو أمِس میتس تلقین کران لا الہ الا اللہ۔ اور ییٚمۍ شخصن یہِ پوٚر، کامیاب و کامران کوٚر در دربارِ حضرت اللہ جل شانہ جل جلالہ سٕنٛدِس دربارس اندر۔ امہِ پتہٕ ییٚلہِ روح پرواز گوٚو، ییٚلہِ ملک الموت مسلط گوٚو أمۍ سٕنٛدِس ذاتس پٮ۪ٹھ، امہِ پتہٕ کیٛاہ چھُ حُکم؟ فرمووُکھ، تُہۍ ٲسۍزیو أمۍ سٕنٛز أچھ بنٛد کران، تُہۍ ٲسۍزیو أمِس میتہٕ سٕنٛز أچھ بنٛد کران۔ یہِ کوٚر حُکم حضرت رسول کریمن صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، حافظ ابن حجر عسقلانی رحمۃ اللہ علیہن فتح الباریس اندر اونمُت، دپان فرمو حضرت رسول کریمن صلی اللہ علیہ وسلم ہن زِ میتس ٲسۍزیو أچھ بنٛد کران۔ کیازِ؟ یہِ چھُ آسان پننِس روحس تعاقب کران، یہِ چھُ آسان نظر تھٲیِتھ۔ ییٚمہِ ساتن أمِس روح چھُ نیران، یہِ چھُ آسان نظر تھٲیِتھ، مُدٲے گٔنٛڈِتھ اتھ روحس۔ یہِ چھُ آسان روحس مُدٲے گٔنٛڈِتھ امہِ ساتن۔ یہِ فرمو حضرت رسول کریمن صلی اللہ علیہ وسلم ہن۔ لہذا میتس أچھ وٹنہِ، چونٛٹھ بنٛد کرُن، یہِ چھُ حُکم کوٚرمُت رسول کریمن صلی اللہ علیہ وسلم ہن۔ ییٚلہِ وۄنۍ میت غسل کرنہٕ خٲطرٕ کڑہون، گۄڈے چھِ یہِ بدقسمتی یا المیہ ونہٕ بہٕ یتھ قومس۔ پرٛٮ۪تھ کٲنٛسہِ چھُ باتھ روٗم گرِ، پرٛٮ۪تھ کٲنٛسہِ چھُ فُلس سسٹم، 2 لچھ، 3 لچھ، 4 لچھ، امہِ کھۄتہٕ زیادٕ یا امہِ کھۄتہٕ کم چھُ باتھ روٗمن لٲگِتھ۔ مگر أمِس ماجہِ، أمِس مٲلِس ییٚمہِ ساتہٕ اختتٲمی غسل چھُ آسان، أمِس اولادس چھُنہٕ توفیٖقٕے میلان یہِ کرِ ہا پننہِ أمِس ماجہِ، پننِس أمِس مٲلِس باتھ روٗمس منٛز غسل۔ یہِ چھُ ناجٲیز یِوان سمجھنہٕ یتھ معاشرس اندر، معیوب یِوان سمجھنہٕ۔ مُسلمانو، أمۍ مٲلۍ تہٕ ماجہِ چھِ آسان پنٕنۍ اکھ زندگی گُزٲرمٕژ۔ أسۍ چھِ رۄپین 50 ہُنٛد، رۄپیس 200 ہُنٛد ٹٮ۪نٛٹ دِوان نٮ۪برٕ کَنۍ، یَتھ زٔدِس 45 خٲر چھِ آسان، پتہٕ چھِ آسان دِوان تٔتھۍ منٛز غسل پننِس مٲلِس، پننہِ ماجہِ، پننہِ ہمشیرس۔ مُسلمانو، یہِ چیٖز چھُنہٕ ٹھیٖک۔ ییٚلہِ نہٕ وۄنۍ کٲنٛسہِ انتظام آسہِ، باتھ روٗمُک انتظام آسہِ، رٕتۍ پٲٹھۍ ہیٚکہِ نہٕ تتنس میت پاک گٔژھِتھ، تیٚلہِ اگر سُہ نٮ۪برٕ کنہِ ٹٮ۪نٛٹس منٛز تہِ تٔمِس دی، پرواے چھُنہٕ، مگر گۄڈے مت ٲسۍتون ٹٮ۪نٛٹس منٛز کڑان سُہ غسل کرنہٕ خٲطرٕ۔ یہِ چھُنہٕ مومنس تہٕ مُسلمانس خٲطرٕ شایان شان۔